چھِ یِم دۄشوے چیٖز لازم۔ اکھ گوٚو قرآن، بیٚیہِ گوٚو حدیث۔ اکھ گوٚو قرآن، بیٚیہِ کیٛاہ گوٚو؟ حدیث۔ تِمو فرموو، نضر اللہ امرأ سمع منا شیئا۔ تر و تازہ تھٲیِن تٔمِس مردس تہٕ زنہِ پروردگار، ییٚمۍ اسہِ نِش بوٗز کانٛہہ چیٖز، کانٛہہ حدیث۔ حدیث دٔپِتھ گوٚو قرآن، حدیث دٔپِتھ گوٚو فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی چھُ بوزُن۔ تہِ چھُنہٕ بوزُن کینٛہہ، یہِ از بوزناوان چھِ ممبرن پٮ۪ٹھ۔ اگر تہِ بوٗز، تیٚلہِ ہیٚکہِ نہٕ اُمت چہِ نایہِ تار لٔگِتھ۔ بوزُن چھُ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ زٕہٕے ٲسۍزیو نہٕ ونان مولویو کٔرۍ خراب۔ یُس مولوی ژےٚ کتاب و سنت آسی بوزناوان، کتاب آسہِ پران، پتہٕ آسہِ شرح کران حدیث سۭتۍ، چشم ما روشن، دل ما شاد۔ یُتھ ژےٚ ژرٮ۪ن ہٕنٛز داستان بوزنایی، کوترن ہٕنٛز داستان بوزنایی، ہونٮ۪ن ہٕنٛز داستان بوزنایی، برٛارٮ۪ن ہٕنٛز داستان بوزنایی، ژٕ کرکھ تتھ تہِ واہ، ژٕ کرکھ سٲرسٕے واہ۔ یہِ ما چھُ انسان سٕنٛدِ خٲطرٕ زیبا تہٕ شایا؟ کیازِ ژےٚ تہٕ مےٚ چھُ وننہٕ یِوان، انی تارک فیکم الثقلین۔ ہے میانہِ اُمتیا، بہٕ گوس ژےٚ نِش زٕ وزن دار چیٖز تراوان۔ احدہما کتاب اللہ، دۄیو وزن دار چیٖزو منٛز چھُ اکھ وزن دار چیٖز، سۄ گٔے اللہ تعالیٰ سٕنٛز کِتاب۔ فمن تبعہ کان علی الہدی، یُس اتھ قرآنس اتباع کرِ، سۭتۍ تھایس حدیث رسول صلی اللہ علیہ، سُے روزِ ہدایت یافتہٕ۔ ومن ترکہ، ییٚمۍ یہِ قرآن تہٕ حدیث ترٛوو، کان علی الضلالہ، سُہ گژھِ گمراہ۔ سُہ کیٛاہ گژھِ؟ لہذا گژھِ نہٕ زٕہٕے تہِ ونُن، أسۍ کٔرۍ مولویو خراب۔ أسۍ چھِ بُنیٲدی طور پانے کمزور۔ أسۍ چھِ دیٖنٕے اوت پرٛٮ۪تھ کٲنٛسہِ نِش رٹان۔ اگر چایہِ کِلوٗ آسہِ انٕنۍ، اسہِ پیٚتن کۄکر ناگس منٛز 10 دُکانن پھیرُن۔ اگر کپر گز آسہِ انُن، اسہِ پیٚتن اسلام آبادس منٛز 10 دُکانن گژھُن۔ نسا مےٚ گژھِ برابر آسُن آرجِنل، مےٚ گژھِ نہٕ ڈُپلِکیٹ آسُن۔ دیٖنس متعلق چھُ وتر حالُک مسلمان ونان، کۄکر ناگُک مسلمان ونان، دپان رٹہِ یِمن مولوین، مےٚ کیٛاہ، یہِ ونن بہٕ کرٕ تی۔ چلیا یہِ؟ ژٕ زن ونہکھ صُبحن رب العالمین سٕنٛدِس دربارس اندر، مےٚ ووٚن مشتاق احمد ویرین تہٕ مےٚ مون۔ چلیا؟ تتہِ چھُ معیار۔ معیار کیٛاہ چھُ؟ عالمن، پیرن، فقیرن یا امیرن کوٚر کلام۔ از چھُ کۄکر ناگس امیر صدر فردوس صٲب۔ چھُنا؟ یہِ زن وۄنۍ کانٛہہ حُکم، اگر سُہ قرآن و سنتس مُخٲلف آسہِ، مانوا؟ یی چھُ ونان مولوی صٲب، عالمن، پیرن، فقیرن یا امیرن کوٚر کلام، تول بر قرآن و سنت تی چھُ معیار صحیح، تول بر قرآن و سنت تی چھُ معیار صحیح۔ آسہِ ییٚمۍ سٕنٛز وتھ غلط، ہرگز مہٕ زانُن معتبر۔ ٲسۍتن تس ریش تسبیح، جُبہٕ دستار صحیح۔ ییٖتن ریش تھٲیِتھ تٔمِس ٲسۍتن تسبیح تہِ نٲلۍ اتھس کٮ۪تھ آسہٕ، مگر کتھ رٔٹۍ زِ تیٚلہِ، ییٚلہِ کتاب اللہ سۭتۍ آسہِ رلان، ییٚلہِ رلان آسہِ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ نضر اللہ امرأ سمع منا حدیثا فبلغہ کما سمعہ۔ اسہِ نِش بوٗزُن حدیث، پتہٕ واتنووُن وتر حال کٮ۪ن مسلمانن تام، کۄکرناگ کٮ۪ن مسلمانن تام، عرب و عجم کٮ۪ن مسلمانن تام۔ کیازِ؟ فرب مبلغ اوعی من سامع۔ یہِ کتھ تھٲیِو یاد۔ ییٚتہِ لٔبۍ مےٚ جوانٕے یوت، اوے پوٚرُم یہِ۔ جوانن چھِ یِمن چیٖزن ہٕنٛز ضروٗرت۔ اوے دوٚپُم یِمن، کُرسی أنِو، بہٕ بیٚہمہٕ پتھر۔ بہٕ کرٕ تھوڑا یِمن امہِ حدیثٕچ وضاحت۔ فرب مبلغ اوعی من سامع۔ واریاہ بوزن وٲلۍ چھِ تِم آسان، یِم بوزناون وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ چھِ اتھ حدیثس یاد تھاون وٲلۍ۔ ممکن چھُ مےٚ روزِ نہٕ یہِ تیوٗتاہ یاد، یوٗتاہ تۄہہِ منٛز آسہِ کانٛہہ لڑکہٕ سُہ، جوان سُہ، ییٚمِس یہِ حدیث، یُس بہٕ أمِس ترمذیُک چھُس بوزناوان، ابن ماجہُک چھُس بوزناوان۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، ییٚمۍ مےٚ نِش بوٗز، پتہٕ تھٲیزِ نہٕ پانس نِشٕے یوت کینٛہہ، پتہٕ واتنٲیزِ باقین تام۔ کیازِ یِمن تام ژٕ واتنایکھ، تِمن منٛز چھِ تِم لال تہٕ جوٲہِر آسان۔ ژٕ ہیٚککھ نہٕ تیٖتۍ مسلہٕ تمہِ تل مستنبط کٔرِتھ، ژٕ ہیٚککھ نہٕ تیٖتۍ مسلہٕ تمہِ تل نٮ۪بر کٔڑِتھ، ییٖتیٛاہ مسلہٕ یہِ بوزن وول کڑِ۔ أمِس چھُ چانہِ کھۄتہٕ بعضے زیادٕ شعوٗر، فہم، عقل آسان کٔرمٕژ عطا ذاتِ پاکہِ حضرت اللہ۔ منٛزٕ چھُ گژھان شاگردٕے وۄستادس برونٛٹھ، منٛزٕ چھُ گژھان شاگردٕے وۄستادس برونٛٹھ۔ گوٚبُر میٲنۍ تھٲیزیو یاد، شاگرد اوس محمد بن اسماعیل البخاری، سٲری پٔرِو رحمت اللہ۔ وۄستاد اوس اسحاق ابن راہویہ، سٲری پٔرِو رحمت اللہ۔ وۄستادس گوٚو اکہِ دۄہ مجلس منٛز طمع۔ دوٚپُن، آسیا کانٛہہ سُہ یُس یہِ چھکریومُت ذخیرٕ، یُس وٕنکیٚس انتشارس اندر بصرہس منٛز، عراقس منٛز، ایرانس منٛز، مصرس منٛز، فلسطینس منٛز، عربہٕ کٮ۪ن مختلف علاقن منٛز، یُس یہِ حدیث رسول صلی اللہ علیہ وسلم مختلف سیٖنن منٛز محفوظ، مختلف افرادن نِش الگ الگ احادیث حفظ، آسیا کانٛہہ یُس اتھ کتٲبی شکل دِیہِ؟ وۄستادن کوٚر پنُن اظہار خیال، أمۍ کوٚر پنُن ارادٕ پیش۔ یکدم گوٚو شاگرد کھڑا۔ شاگردس اوس ناو محمد بن اسماعیل البخاری، سٲری پٔرِو رحمت اللہ۔ یکدم گوٚنٛڈ أمۍ کمر۔ یہِ اوس نہٕ سٲنۍ پٲٹھۍ موبایلس پٮ۪ٹھٕے یوت آسان۔ ژٕ کٔژ گنٹہٕ، بہٕ کٔژ گنٹہٕ موبایلس پٮ۪ٹھ خرچاوان؟ 4 گنٹہٕ، 5 گنٹہٕ توتہِ دۄہس۔ مےٚ سمکھیو نا، پٔتمہِ لٹہِ تہِ ووٚن مےٚ کۄکر ننگ، مےٚ سمکھیو نا لڑکہٕ۔ لڑکہٕ چھُنہٕ سُہ مہنیو آز، وۄنۍ چھُ لڑکے ونان کٲشِر پٲٹھۍ، سُہ چھُ مہنیو، اولاد تٔمِس۔ دوٚپُن، مےٚ حظ کٔر پنٕنۍ موبایل ہسٹری چیک، مےٚ چھُ أکِس دۄہس منٛز 11 گنٹن چلومُت۔ کٔژن گنٹن؟ کٔشیٖرِ منٛز چھِ یِم تہِ مہنی، کورٮ۪ن چھُنہٕ وۄنۍ موبایل ترٛاونٕے، لڑکِیَن چھِ زٕ زٕ موبایل۔ ادٕ پتہٕ ما تٔگتن تِمن دعایہِ قنوت پرنُے، تگکھا؟ وتر حال چھُ کورِ زن پرژھا بہٕ حسن مجتبیٰ رضی اللہ تعالیٰ عنہس، یُس وِترِ ہُنٛد دعا ہیٚچھنوو ابو داؤد کہِ حوالہٕ رسول اللہ صلی اللہ علیہ وسلم، سُہ کُس؟ ہیٚکیٛاہ ؤنِتھ؟ أمِس چھا پتہ؟ یُتھ نہٕ تۄہہِ ہتک گژھِ، از چھُس بہٕ ییٚتہِ، از ووٚنوٕ اوے، اسا ویٖرِ چہِ کورِ، تۄہہِ یُتھ نہٕ ہتک گژھِ، بہٕ ییٚتیُک چھُس ویٖریُک، ویٖرِ چہِ کورِ زن پرژھا بہٕ۔ تٔمِس چھِ یِژٕے پتہ، ہا تہِ بمبیہِ منٛز، ہالی وُڈس تہٕ بالی وُڈس منٛز کُس فیشن درٛاو۔ صُبحن گژھِ آسُن اننت ناگس منٛز، کۄکر ناگس منٛز۔ از کم پلو چھِ لاگان سانہِ کورِ؟ منٛزٕ چھُ گژھان خاندارس تہٕ خاندارنہِ پلون پھیرٕ۔ تٔمۍ آسان لوگمُت ٹراوزر خاندارنہِ ہُنٛد۔ از ما چھِ فرقٕے؟ سُہ ییٚلہِ ڈیوٹی نیران، سُہ دِوان پوٗرٕ نظر، تٔمۍ کٔمۍ سُنٛد آسان لوگمُت؟ از چھا ٹراوزرس فرق خاندارنہِ تہٕ خاندارس؟ سُہ چھُ دِوان نظرہ تٔمِس پتہٕ نٮ۪برٕ کنہِ باسان، ہتا مےٚ ہا لوگمُت خاندارنہِ ہُنٛد۔ از چھِ قمیٖض تہِ برابر خاندارس تہٕ خاندارنہِ فیشنس منٛز۔ از چھُنہٕ فرقٕے کانٛہہ پلون۔ حالانکہ اسہِ اوس ہٲیِتھ مسلمان کورٮ۪ن تہٕ لڑکن لعنت تٔمِس مردس۔ بہٕ چھُس نہٕ کران لعنت، بچٲوِنس پروردگار۔ لعنت چھُس کران محمد رسول اللہ۔ لعنت تٔمِس کورِ، لعنت تٔمِس مردس، یُس مرد ٲسِتھ کمن سۭتۍ رلیو، ییٚمۍ مشابہت کٔر کمن سۭتۍ۔ لعنت تِمن کورٮ۪ن، یۄس کوٗر ٲسِتھ کیٛاہ بنے؟ لڑکہٕ۔ اس شہر کا نقشہ ہی الٹا نظر آتا ہے، لڑکی نظر آتی ہے تو لڑکا نظر آتا ہے۔ یہِ کیٛازِ گوٚو؟ اسہِ پوٚر نہٕ قرآن تہٕ حدیث، اسہِ پوٚر باٹنی، زولوجی، کیمسٹری، فزکس۔ اسہِ سوٗزِ یونیورسٹی پنٕنۍ اولاد، تِم ییٚلہِ اورٕ پٔرِتھ آیہِ، تِم بنے ملحد، تِم بنے ایتھسٹ، تِم بنے ربس انکار کرن وٲلۍ۔ علامہ اقبالس کر تام کرٛٮ۪کھ ژٔجمٕژ نیٖرِتھ، جس علم کی تاثیر سے ہوتی ہے زن نازن، کہتے ہیں ارباب نظر اسی علم کو موت۔ ییٚمۍ علمن چٲنۍ زٔنۍ بنٲو مرد تہٕ مرد بنٲوٕن۔ لڑکو لٲگۍ دوٗر، لڑکو لٲگۍ کٔڑۍ۔ آز چھِ لڑکن ہٕنٛدِس مستس کُن نظر تراوان، یِمن چھُ سٹایل کورٮ۪ن ہُنٛد۔ کورٮ۪ن ہٕنٛدِس مستس نظر تراوان، یِمن چھُ سٹایل لڑکین ہُنٛد۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، پننٮ۪ن پننٮ۪ن گرن تہٕ محلن تھٲیِو نظر۔ جمعیت اہل حدیث چھِ امے خٲطرٕ وجوٗدس منٛز آمٕتۍ، تاکہ أسۍ رنگہون پنٕنۍ بستی صبغة اللہ، ومن احسن من اللہ صبغة ونحن له مسلمون۔ تمہِ رنگہٕ سۭتۍ رنگہِ ہُن پنُن گرٕ، یُس رنگ سوسایٹی دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕے چھُکھ ونان، "وأحسن منك لم تر قط عيني"۔ ژٕے چھُکھ ونان، میانیو أچھو چھُنہٕ کٕہٕنۍ تیوٗت خوٗبصوٗرت وٕچھمُت، یوٗتاہ خوٗبصوٗرت اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ پوٚز، نہ اوس یُتھ آمُت کانٛہہ، نہ یی یُتھ کانٛہہ، نہ اوس یُتھ کانٛہہ، نہ یی کائناتس منٛز یُتھ کانٛہہ، یُتھ نُندٕ تہٕ حسین و جمیل اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تِہنٛز خوٗبصوٗرتی ٲسا ریشے مبارک سۭتۍ کِنہٕ ریشے مبارک کٲسِتھ؟ کمہِ سۭتۍ ٲس؟ ریشے مبارک اوسا زیوٗٹھ کِنہٕ ژھوٚٹ؟ لڑایہِ بغٲر حض۔ ییٚتہِ کتہِ چلہِ حنفی شٲفی؟ حنفین گوٚو کٹ کرُن، شٲفین چھُنہٕ کٹٕے کرُن۔ چلیا؟ ژےٚ زن کٔرٕتھ دٲڑ تہِ تقسیٖم۔ دوٚپُتھ، ہے، اہل حدیثن چھِ یلہٕ ترٛاوٕنۍ، دیوبندین گٔے اکھ مۄٹھ، یُس پتہٕ بیٛاکھ قٕسم چھُ، تِمن اگر نشانٕے یوت آسہِ، کیٛاہ اگر نشانٕے یوت آسہِ، یہِ بنووُتھ ژےٚ۔ اسہِ چھُ ساروی کھۄتہٕ زیادٕ میلان اعفوا اللحى، ریشس کٔرِو معاف، ریشس مہٕ کٔرِو کٹ what. یہِ چھُ حدیث۔ ہاں، پتہٕ چھِ عملِ صحابہ میلان، تِم ٲسۍ اکھ مۄٹھ تھاوان کم از کم، مگر ییٚلہِ روایتس تہٕ راویس آسہِ پانہٕ ؤنۍ کُنہِ ساتہٕ تۄہہِ باسان تضاد، اختلاف، تتہِ چھُ اصوٗل حدیثس منٛز یِوان روایت مقدم، راوی نہٕ مقدم۔ یِمو اصوٗل حدیث پوٚرمُت آسہِ، أسۍ چھِنہٕ پران، بہٕ کیٛاہ کرٕ تتھ؟ یہِ چھُنہٕ مےٚ خطا کینٛہہ۔ ییٚلہِ روایتس تہٕ راویس آسہِ پانہٕ ؤنۍ اختلاف، تتہِ کیٛاہ چھُ مقدم؟ روایت۔ تتہِ چھُنہٕ راوی مقدم۔ روایت چھِ ریش ترٲیِو۔ روایت کیٛاہ چھِ؟ ریش ترٲیِو۔ ییٚتہِ دوٚپ کٲشِر جوانن، بہٕ چھُس خوٗبصوٗرت ییٚلہِ بہٕ صُبحٲے ٹوٗپۍ آز لاگہٕ۔ ییٚلہِ بہٕ صُبحٲے پنُن پان، أتھۍ چھِ اکثر مُسلمان جمعہ دۄہٕے شیو کران۔ تِم چھِ یِوان کیٛاہ کٔنۍ بنٲیِتھ، پھش کٔنۍ بنٲیِتھ، مولویَس پٮ۪وان أمِسٕے کُن نظر۔ تِم چھِ پھش کٔنۍ بنٲیِتھ یِوان مسجد منٛز بیٚہوان دوٚیمِس صفس، ترٛیٚیمِس صفس۔ اسلام چھُ دپان، سُہ رنگ دِیِو پننِس وجوٗدس، یُس رنگ کائناتس دیُت جناب محمد رسول اللہ۔ مردس ونان، ژےٚ چھُے نہٕ قطعاً اجازت گۄڈو بۄن تراونس یزار۔ کورٮ۪ن ووٚنُن، ژےٚ چھُے نہٕ قطعاً اجازت گۄڈو ہیوٚر کھالنس۔ ادٕ کۄکر ناگ چہِ کورِ دوٚپُس، مےٚ وُچھی بالی وُڈس منٛز فیشن بنیومُت کیٛاہ؟ از چھے کورِ تھاوان گۄڈو ہیوٚر، لڑکہٕ تھاوان گۄڈو۔ ہُمِس اوس کھالُن گۄڈو ہیوٚر، ییٚمِس اوس والُن گۄڈو۔ مگر یہِ والہِ ہے أمِس بخاری، مسلم، ترمذی، ابو داؤد، ابن ماجہ۔ أمۍ ییٚلہِ نہٕ پوٚرُے، أمۍ کیٛاہ پوٚر؟ أمۍ پوٚر باٹنی، زولجی، کیمسٹری، فزکس۔ یہِ گوٚو بنگلہ دیش 32 لچھ رۄپیہِ ڈونیشن دِوان۔ یہِ گوٚو روٗس، یہِ گوٚو ایران، یہِ گوٚو بیٚکِس بیٚکِس جایہِ۔ ییٚلہِ یہِ تورٕ آو، پنٕنۍ یہِ ڈگری حٲصِل کٔرِتھ، ییٚتہِ ووٚنُن پننِس مٲلِس اورٕ یِتھ، "There is no creator of the universe." دوٚپنس، "یہِ ژٕ ونان چھُکھ رۄب چھُ، بہٕ چھُسے نہٕ رۄب مانان۔ بہٕ آسہٕ وۄنۍ پٔرِتھ۔" یہِ بنیو مُلحد، یہِ بنیو ایتھِسٹ۔ تہٕ پتہٕ چھُ یہِ مول پننِس ڈیکس دِوان ژنجہِ، "واے، مےٚ کوٚت سوزاو یہِ؟ کاش یہِ گۄڈے آسہِ ہتھ ژےٚ پرنومُت۔" ذلك الكتاب لا ريب فيه هدى الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون۔ اگر أمۍ پوٚرمُت آسہِ ہے، تیٚلہِ گژھِ ہے نہٕ أمِس یہِ ایتھزم شکار، تیٚلہِ گژھِ ہے نہٕ أمِس یہِ الحادُک تصرف۔ حالانکہ الحاد چھُ سُے اپناوان تہٕ عملاوان یُس بے علم چھُ آسان۔ ساروی کھۄتہٕ غریٖب چھُ علمس منٛز آسان، سُہ گوٚو سُہ یُس زن یتھ اِزمُک شکار چھُ گژھان۔ تِمے یوت چھِ آسان ساروی کھۄتہٕ بے علم، تِمن چھُنہٕ کٕہٕنۍ علم آسان۔ علمہٕ وول گوٚو ایماندار، ایماندارس چھِ آسان معرفت رب، معرفت رسول صلی اللہ علیہ وسلم، معرفت قرآن۔ الحمدللہ، أمِس چھُ آسان قرآنُک علم۔ ییٚمِس قرآنُک علم آسہِ، سُہ کُس گوٚو؟ بقول عبداللہ ابن مسعود، یُس یتھ حدیثس راوی، وقت پوشا یا نہ پوشا، مےٚ یہِ ونُن اوس تہِ ہٮ۪کہٕ نہٕ بہٕ سورُے ؤنِتھ کینٛہہ، البتہ جلدی منٛز چھُس وننٕچ کوٗشش کران۔ عبداللہ ابن مسعود چھُ ونان رضی اللہ تعالیٰ، من اراد العلم، یُس وترحال کیو مسلمانو منٛز یژھان بہٕ گوٚژھُس علمہٕ وول بنُن۔ کُس کُس چھُ یژھان بہٕ گوٚژھُس علمہٕ وول بنُن؟ بہٕ تہِ تُلہٕ اتھٕ تھوٚد، تَلہٕ سا کُس کُس چھُ یژھان؟ بہٕ تہِ۔ الحمدللہ۔ فرمان، فلیقرأ القرآن۔ علم حٲصِل کرنہٕ خٲطرٕ چھُ ضروٗر قرآن پرُن۔ کیٛاہ چھُے پرُن؟ یُس تہِ علم ژےٚ ضروٗرت چھُے، تَمہِ خٲطرٕ کیٛاہ چھُے پرُن؟ یُس قرآن پرِ، سُہ یوٚت گژھِ، تٔمِس چھُ تتہِ عزت تہٕ وقار۔ مےٚ تہِ چھِ زٕ ترٛےٚ حرف پٔرمٕتۍ۔ مےٚ کَرے کوٗشِش، بہٕ گژھٕ تھوڑا، گژھٕ بہٕ ریلیف، ریلیکس کرٕ۔ پننہِ جایہِ کرے أمۍ کوٗشِش۔ مےٚ چھِ ؤریَس زٕ زٕ ترٛےٚ ترٛےٚ پروگرام پرٛٮ۪تھ دۄہ آسان۔ مےٚ ووٚن والد صٲبن، تَلہ دِ رٮ۪تھ کھنٛڈ نٮ۪بر، یہِ چِلَے کلان دِ نٮ۪بر۔ ییٚتہِ حظ چھُ تھکان، مٲلِس ماجہِ چھِ آسان فِکر بچہِ سٕنٛز۔ مےٚ دوٚپ، بہٕ گژھٕ نٮ۪بر۔ یُتھُے بہٕ نٮ۪بر گوس، تَتہِ لٔج پتہ جماعتس، ییٚتہِ چھُ آمُت پھلٲنۍ۔ تِمو دوٚپ، ژےٚ چھِ زٕ ترٛےٚ حرف پٔرمٕتۍ، ییٚتہِ تہِ دِمہوے نہٕ بیٚہنہٕ۔ ییٚمۍ قرآن پوٚر زٕ ترٛےٚ ژور پانٛژھ حرف، سُہ یوٚتتھس گژھِ، تٔمِس چھُ تتھٮ۪نس عزت تہٕ وقار۔ أسۍ چھِ عزت ژھانڈان، ییٚلہِ مےٚ برینڈڈ پلو آسن لٲگِتھ۔ ژےٚ چھےٚ پتہ یہِ کۭتِس چھُ ٹریک سوٗٹ؟ یہِ چھُنہٕ عام کمپنی ہُنٛد کینٛہہ، یہِ چھُ 17,000 ٹریک سوٗٹ۔ أمِس چھُ باسان، یُس زن مےٚ برینڈڈ ٹریک سوٗٹ چھُ لٲگِتھ، ٹریک سوٗٹس منٛز چھُ عزت۔ ژھیٚنہِ مٕژ ٹوٗپۍ ٲسۍتن۔ اگر ژےٚ بخاری کتاب الصلاۃ پٔرمٕژ آسٮ۪تھ، تتہِ چھُ ونان حضرت جابر رضی اللہ تعالیٰ عنہ فرماوان، بہٕ زانکھ 70 صحابہ۔ کٔژ؟ 70 صحابہ۔ اللہ اکبر۔ یِم در زمانہ محمد رسول اللہ، ما کان لہ ثوبان علی عہد النبی صلی اللہ علیہ وسلم۔ تِمن 70 صحابن اوس نہٕ پننہِ زندگی منٛز دوٚیِم قمیض یزار لاگنہٕ خٲطرٕ کینٛہہ۔ کٔژ؟ 70 صحابہ، یِمن نہٕ دوٚیِم قمیض یزارٕے اوس لاگنہٕ خٲطرٕ، مگر یِمن اکوے قمیض یزار تھاون والٮ۪ن کوٚر ربن انعام عطا، رضی اللہ عنہم ورضوا عنہ۔ پلو کیٛاہ چیٖزا چھُ؟ آز چھُ تصرف گوٚمُت جوانس، مےٚ گژھِ گٲڑۍ آسٕنۍ، اَکہِ دۄہ اکھ تہٕ بیٚیہِ دۄہ۔ آز چھُ تصرف گوٚمُت جوانس، مےٚ گژھِ آسُن اینڈرایڈ فون۔ فون کیٛاہ کتھ چھِ؟ فونن منٛز چھا عزت؟ آز چھُ تصرف گوٚمُت جوانس، مےٚ گژھِ آسٕنۍ برانڈڈ پلو۔ پلون منٛز چھِ عزت ظٲہِر۔ ان اللہ لا ینظر الی صورکم ولا اموالکم۔ اللہ تعالیٰ چھُنہٕ تُہنٛدٮ۪ن صوٗرتن تہٕ تُہنٛدِس مالس وٕچھان۔ مالہٕ سۭتۍ چھُنہٕ عزت۔ قارونس کۭژاہ دولت ٲس، ہامانس کۭژاہ دولت ٲس، سورہ قصص چھُو نا پوٚرمُت؟ اللہ اکبر۔ أمۍ سٕنٛز دولت تیٖژ، قرآن ونان، دپان أمۍ سٕنٛدٮ۪ن خزانن ہٕنٛز کۄنٛزٕ ٲس تُلان اکھ مضبوٗط جماعت۔ تِمن تہِ اوس کمر جُکان ییٚلہِ تِم قارون سٕنٛدٮ۪ن خزانن ہٕنٛز کۄنٛزٕ تُلان۔ قارونس دیُتا عزت ربن۔ تتہِ اوس موسیٰ علیہ الصلوۃ، یُس مصر پٮ۪ٹھ پکنو پیدل مدین رب کائناتن۔ مصر پٮ۪ٹھ کوٚت؟ مدین۔ مدینس منٛز ییٚلہِ ووت، اتہِ وٕچھُن اکھ جماعت اکھ پننٮ۪ن اتھ جبس تریش چاوناوان۔ اتہِ وٕچھُن لڑکی جوڑا، کورِ جوڑا، باحیا الگ۔ دوٚپُن، کوریو، تُہۍ تہِ چانٲیہُن پنُن یہِ جب تریش۔ فرموکھ، أسۍ چھِ باحیا، أسۍ چھِنہٕ یژھان یِمن سۭتۍ ٹچ کرُن کینٛہہ۔ یِم مۄکلٲیِن، أسۍ دِمو لاسٹس پننِس جبس تریش۔ یہِ اوس بہادُر، وکان عند اللہ وجیہا، سورہ احزابس منٛز۔ یہِ اوس سٮ۪ٹھاہ جاہ و حشمت تھاون وول، علمہٕ کِنۍ، عملہٕ کِنۍ، جسمہٕ کِنۍ۔ موسیٰ علیہ الصلوۃ، أمۍ ژھٕنۍ نا قبطیس، کیٛاہ ژھٕننس؟ سُہ گوٚو أتھۍ سۭتۍ ہلاک۔ یہِ اوس سٮ۪ٹھاہ طاقتہٕ وول۔ أمۍ دیُت سارنٕے دَکہٕ۔ یِہُنٛدُے جیب چاونووُن گۄڈٕنٮ۪تھ ترٛیش۔ تِم گٔے گرٕ۔ یہِ بیوٗٹھ أکِس کُلِس تل، سورہ قصصس منٛز رۄب کران بیان۔ أمۍ کوٚر کُلِس تل آرام، ترٛاونہٕ وِزِ دُعا، "رب انی لما انزلت الی من خیر فقیر۔" عرشہِ والہِ نہ چھُم مکان، عرشہِ والہِ نہ چھُم دُکان، عرشہِ والہِ نہ چھُم پایہِ مُبارکن کھۄربان، عرشہِ والہِ نہ چھُم کُنہِ جایہِ کھٮ۪ن چٮ۪ن، نہ چھُم کُنہِ جایہِ پناہ گاہ۔ وۄنۍ یہِ کینٛژھا فقیٖرس سوزکھ، فقیٖر بٔنِتھ چھُے دُعا کران۔ موسیٰ علیٰ نبینا علیہ الصلوۃ مصر پٮ۪ٹھ پکنو پیدل مدین تام رب کائناتن۔ مفسرین چھِ لیکھان، پایہِ مُبارکن ووٚتھ خوٗنہِ مُبارک۔ اتہِ اوس نہٕ کِہیٖنۍ، ییٚتہِ یہِ آرام کرِ ہا، کُلِس تل ترٛووُن آرام۔ پتہٕ کوٚرُس چارٕ سازن پنُن چارٕ، کٔرنیو تۄہہِ تہٕ تٔمۍ مےٚ تہِ چارٕ۔ آمین یا رب العالمین۔ مگر پلوو، گاڑیو تہٕ یِمو موبایلو سۭتۍ چھُنہٕ عزت۔ فلیقرأ القرآن۔ یُس تۄہہِ منٛز یژھُن بہٕ گوٚژھُس عزتہٕ وول، احترام وول بنُن، مےٚ گوٚژھ پرٛٮ۪تھ جایہِ مقام تہٕ وقار میلُن۔ فلیقرأ القرآن۔ سُہ کیٛاہ پٔرۍزیو؟ قرآن۔ از چھُ ونٛدٕ۔ درسِ قرآن گوٚژھ، درسِ حدیث گوٚژھ آسُن مسجدن منٛز۔ سلام پھِرتھٕے یوت نٮ۪بر نیرُن۔ شام پٮ۪ٹھ کھۄفتن تام کۄس کٲم چھِ وتر حال کٮ۪ن مُسلمانن؟ ادٕ چھِ مسجد لۄکٕٹ، 10 جوان ٲسۍتن، 20 جوان ٲسۍتن، یکدم کوٚر پننِس تحصیلس کُن رجوع۔ ہفتہٕ وار تھوو درسِ قرآن تہٕ درسِ حدیث۔ درسِ قرآن تھوو أڑِس گنٹس۔ یہِ چھُ کرتام اَسہِ فٲصلہٕ کوٚرمُت، ہفتہٕ وار گژھِ اجتماع کرُن۔ پرٛٮ۪تھ کانٛہہ سون یوٗنٹ کران چھِوا؟ تتھ منٛز گژھِ آسُن أڑِس گنٹس درسِ قرآن، درسِ حدیث۔ پتہٕ گژھِ پننٮ۪ن جوانن پرٛژھُن، فجر چھِوا پران باجماعت؟ کھۄفتن چھِوا پران؟ ؤنِو، تلاوت کۭژاہ کٔروٕ یتھ ہفتس؟ یہِ گژھِ نا پرٛژھُن پننٮ۪ن جوانن۔ تۄہہِ ما شک 10 رۄپین ہٕنٛز ممبرشپ ژٹو أسۍ 3 وٕہٕرۍ تہٕ جنتٕچ سرٹیفکیٹ میج اَسہِ؟ ممبرشپ جمعیت اہل حدیثٕچ 10 رۄپین، 15 رۄپین ہٕنٛز ژٹنہٕ سۭتۍ چھنہٕ جنتٕچ سرٹیفکیٹ میلان۔ یہِ چھُ ڈسپلن مینٹین کرنہٕ خٲطرٕ۔ یِمو کۭژاہ محنت چھِ کٔرمٕتۍ، کۭتیاہ چھِ 3 ؤرین اندر یتھ کتاب و سنت کِس منہجس سۭتۍ جُڑیمٕتۍ۔ وتر حال کیو مُسلمانو کۭژاہ محنت چھِ کٔرمٕژ، کِنہٕ چانہِ تہٕ میانہِ کردار سۭتۍ چھُ اکھ اکھ ژلنٕے؟ ژلان چھا کِنہٕ ہُران چھُ؟ مےٚ سا سیوٚدُے ؤنِو۔ ژلان چھا؟ کیازِ ژلان؟ چون تہٕ میون کردار، چون تہٕ میون گفتار چھُنہٕ میٲنِس منہجس سۭتۍ رلان، میٲنِس دعوتس سۭتۍ رلان۔ چون تہٕ میون گفتار چھُ تتھ سۭتۍ متضاد۔ اگرچہ ہمیں تعداد مطلوب نہیں ہے، ہمیں نہ کل تعداد مقصود تھا نہ آج ہے۔ اگر ہم تھوڑے ہوں گے لیکن تھوڑے کتاب و سنت پہ عمل پیرا رہیں گے، ہمارے لیے کافی و شافی ہے۔ نہ ہم کوانٹٹی کے کل قائل تھے، نہ آج ہے، نہ آنے والے کل میں ہم قائل رہیں گے۔ ہمیں تعداد مطلوب نہیں ہے، لیکن ہم جتنے ہیں، ییٖتیٛاہ أسۍ چھِ، اگر تِتی زٕ ہاین پنُن کردار تہٕ گفتار، تِم زٕ چھِ کٲفی۔ تہٕ آج ہمارا تعداد لاکھوں میں ہے۔ تِم ٲسۍ کٔژ تام زٔنۍ، تِہُنٛد چھاپ اوس سٲرسٕے دُنیاہس۔ کوٗتاہ اوس؟ فاروق اعظم اوس، سٲری پٔرِو رضی اللہ۔ مدینہ شریف منٛز قیصر تہٕ کسراہس کُن کران رۄخ۔ کسراہس ٲسۍ دپان، سٲنِس سرزمیٖنس کُن کوٚر رۄخ کٔمۍ؟ فاروق اعظمن۔ سُہ اوس تتہِ گژھان مرعوب۔ از چھُکھ ژٕ ٹچنگ 2 ارب۔ کٔژ ارب؟ وزنہ چھا کینٛہہ؟ وزنہ چھا؟ تِم ٲسۍ کٔژ تام زٔنۍ، تِم ٲسۍ سٲرسٕے دُنیاہس پٮ۪ٹھ کران راج۔ تہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ، أمِس فرمو رسول اکرم صلی اللہ علیہ وسلم، کیٛاہ چھُکھ وٕچھان؟ یِمو مستوراتو کٔر پنٕنۍ کتھ بنٛد، ییٚلہِ یِمن پرتو پیوٚو فاروق اعظمس سُنٛد۔ رسول اللہ صلی اللہ علیہ وسلم سۭتۍ ٲسۍ کران لگہا تِہنٛدِس اخلاقِ مبارکس، تِہنٛزِ نرمی، تِمن سۭتۍ ٲسۍ تِم کران پنُن مسلہٕ شیئر۔ مگر ییٚلہِ اورٕ ژاو فاروق اعظم رضی اللہ تعالیٰ، تِمو لٲج أتھۍ سۭتۍ خاموشی کرٕنۍ، تِمو ہیوٚک نہٕ امہِ پتہٕ کلام کٔرِتھ۔ اللہ اکبر۔ ییٚلہِ یِمو ژھۄپہٕ کٔر، اسنا ترٛوو محمد رسول اللہ۔ کیٛاہ منظر آسہِ یہِ تَمہِ مجلسہِ ہُنٛد۔ اللہ اکبر۔ خاموشی کٔر محمد رسول اللہ۔ اسنا ترٛوو پیغمبر کریم صلی اللہ علیہ وسلم۔ فرموس، یِم ہسا آسہٕ مےٚ سۭتۍ کران وٕنیُک تام کلام، یِمن پیٚیہِ چٲنۍ نظر، یِمو کوٚر کلام کرُن۔ فاروق اعظمس گوٚو یہِ سٮ۪ٹھاہ برعکس، فرموونکھ، "اے پننہِ نفسہٕ کیو دُشمنو، مےٚ تھی چھُو ژھۄپہٕ کران تہٕ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ چھُو بڑِ بڑِ کلام۔" فرمووس، "ہے فاروق رضی اللہ تعالیٰ، ژٕ کیازِ چھُکھ یِمن رعب کران؟ ژٕ چھِہم سُہ، یپٲرۍ ژٕ پکان چھِہم، شیطان چھُ وتھ بدلاوان۔ شیطان چھُنہٕ تپٲرۍ پٔکِتھ ہٮ۪کان کینٛہہ، یپٲرۍ پکان چھُ فاروق اعظم رضی اللہ تعالیٰ۔ مگر از چھُ فاروق اعظم سُنٛد سپوٗت، أمِس چھُ شیطانن نال۔ از چھُ فاروق اعظم سٕنٛز کوٗر۔" یُتھ نہٕ غلط فہمی، أسۍ چھِ سٲری فاروق اعظم سٕنٛدۍ فرزند۔ وترحالٕچ کوٗر چھِ فاروق اعظم سٕنٛز کوٗر، کیازِ میٲنۍ نسبت چھِ تِمن سۭتۍ۔ از چھِ أمۍ سٕنٛدی سپوٗت ژٕ تہٕ بہٕ۔ مگر مےٚ چھُ دۄہس تہِ شیطان گیراو کٔرِتھ، راتس تہِ شیطان گیراو۔ نہ چھُ دۄہس میٲنۍ کوٗر بچان، نہ چھِ راتس میٲنۍ کوٗر بچان۔ از چھِ مول تہِ پریشان، بوے تہِ پریشان۔ از کم گُل چھِ کھِلاوان سٲنۍ کوٗر تہٕ سون لڑکہٕ، اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ وجہ کیا؟ فَلْيَقْرَأِ الْقُرْآنَ۔ اگر پھر سے اٹھنا چاہتے ہو، اگر پھر سے عزت کی زندگی جینا چاہتے ہو، عزت نہ دینار سے حاصل ہوگی، نہ درہم سے حاصل ہوگا۔ عزت اگر چاہتے ہو تو پھر قرآن پڑھنا، بخاری پڑھنا۔ بخاری چھا پٔرمٕژ چھا؟ وترحال کِس مسلمانس زن دپہٕ بہٕ، ون کۭتیاہ مسلمان جوان چھِ ییٚتہِ تِم یِمو ڈبل MA کٔرِتھ پتہٕ چھُکھ بخاری شریفُک تعارف چھُکھا؟ اسحاق ابن راہویہ ہس گوٚو شوق، 16 پٮ۪ٹھ 18 ؤری کٔر محنت امام بخاریَن، سب پڑھیے رحمت اللہ۔ کٔژن ؤرین؟ 16 پٮ۪ٹھ 18 ؤری۔ کٔمۍ کٔر محنت؟ 18 ؤرین پھیُر گامہٕ گامہٕ، کوچہٕ کوچہٕ، گلی گلی، فردن فردن۔ کُس حض؟ امام بخاری، اطہر اللہ مرقدہ ورحمت اللہ علیہ۔ پتہٕ اوس بوزان، ہُمِس نِش چھُ حدیث، گژھان اوس، ہُمِس نِش چھُ حدیث، گژھان اوس۔ پتہٕ ییٚلہِ اورٕ اوس حدیث انان جمع کٔرِتھ، حدیث پننہِ کتابہِ منٛز لیکھنہٕ برونٛٹھ اوس گۄڈٕنیتھ غسل کران۔ کیٛاہ اوس کران؟ پتہٕ اوس پران زٕ رکٲژ نفل۔ کٔژ رکٲژ؟ زٕ رکٲژ نفل۔ پتہٕ اوس دعا کران، دپان اوسُس، پروردگارا، مےٚ کوٚرُے پننہِ طرفہٕ تحقیق، مگر یتھ کتابہِ منٛز گوٚژھ نہٕ سُہ کانٛہہ حدیث گژھُن یُس سندن کمزور۔ پرٛٮ۪تھ کُنہِ حدیثس پننہِ کتابہِ منٛز رقم کرنہٕ برونٛٹھ اوس گۄڈٕ غسل کران، بیٚیہِ اوس زٕ رکٲژ نماز پران۔ شرف دیُتُس رۄبن۔ قرآن مجید پتہٕ یۄس صحیح ترین کتاب بنے، سۄ کۄس بنے؟ بخاری شریف۔ از چھُ امتُک جوان ڈبل MA کٔرِتھ، أمِس چھُنہٕ بخاری شریفُک ناو تہِ معلوم، چھُسا؟ أمِس چھِ پتہ بخاری شریف، أمِس چھَنہٕ یہِ پتہٕے اتھ کیٛاہ چھُ پوٗرٕ ناو۔ الصحیح الجامع المسند من احادیث رسول اللہ صلی اللہ علیہ وسلم سننہ و ایامہ۔ پتہ چھا سا؟ لڑاے بغٲر حض، پتہ چھا سا؟ تیُتھ چھُ بحث کران فونس پٮ۪ٹھ۔ 1.5 گھنٹس چھُ مشتاق احمد ویری واز پران، یہِ چھُ آسان تٔکیس سۭتۍ لپٹن چاے کپا چٮ۪تھ، پتہٕ دپان أمِس توٚگ نہٕ وازٕے پرُن۔ أمِس نہٕ بخاری شریفُک ناو پتہ، أمِس نہٕ علمُک تعارف۔ یہِ چھُ عالمہٕ سٕنٛدِس وازس کمنٹ کران، دپان، he is illiterate, he is illiterate, he is nothing. یہِ چھُنہٕ کِہیٖنۍ۔ أمِس زَن پرٛژھا بہٕ علم کیٛاہ گوٚو، مےٚ چھُ پوٗرٕ پننہِ جایہِ یہِ پتہ، یہِ بہٕ قوم زانان چھُس۔ ییٚتہِ چھِ 60% جوان تِم، یِمن نہٕ علمٕچ تعریف تہِ آسہِ وُنہِ معلوم۔ علمس کیٛاہ چھِ ونان، علم کیٛاہ گوٚو، ما معنی العلم، یہِ تہِ آسہِ نہٕ 60% جوانن معلوم۔ اگر عزت چھِ یژھان، تیٚلہِ چھُ قرآن پرُن۔ عبداللہ ابن مسعود کیٛاہ چھُ ونان؟ فإن فیہ علم الاولین والآخرین۔ أتھۍ قرآنس منٛز چھُ اولینن ہُنٛد علم تہٕ آخرینن ہُنٛد علم۔ أتھۍ قرآنس منٛز چھُ، یِہوٚے چھُ منبع العلوم۔ یِہوٚے چھُ سرچشمہ ہدایت۔ یِمو یہِ قرآن پوٚر، مےٚ کُن تھٲیزیو توجہ تہٕ أتھۍ سۭتۍ کرٕ بہٕ اختتام، کیازِ دوٗر دراز چھُ واتُن مسلمانن۔ مسلمان وٕچھ مےٚ کھڑا، مےٚ گوٚو پننہِ جایہِ تکلیف، یِم کیازِ روٗدۍ کھڑا، مگر جاے ٲس نہٕ ییٚتہِ کینٛہہ، یِمن پیوٚو کھڑا روزُن۔ اُمید چھم انشاءاللہ یِمن دی اجر عظیم انشاءاللہ، تۄہہِ تہِ دی، مےٚ تہِ دی اجر عظیم پروردگار، آمین۔ مگر یِمو یہِ قرآن پوٚر، تِمو کوٗتاہ مقام تہٕ وقار زیوٗن۔ أکۍ سٕنٛز کرٕ بہٕ مثال پیش تہٕ تٔتھۍ سۭتۍ کرو اختتام۔ ییٚمۍ سُنٛد مےٚ شروع کوٚر تہٕ اختتام تہِ کرو أمۍ سٕنٛدسٕے پٮ۪ٹھ۔ گۄڈٕنیُک یُس حدیثس راوی اوس، سُہ کُس اوس؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ أمۍ اوٚن 18 وٕہٕرۍ ایمان۔ کٔژ وٕہٕرۍ؟ تاریخ ونان 35، 36 یا 37 وُہُر گُزریو۔ اگر 35 وُہُر گُزریو، تیٚلہِ کٔژ آیس؟ 17 ؤری۔ اگر 36 وُہُر تیٚلہِ، اگر 37 وُہُر تیٚلہِ، یا آیس 17 یا 18 یا 19 ؤری عمر اسلام اننہٕ پتہٕ۔ 19 ؤرین پوٚرُن یُتھ قرآن، یُتھ دیٖن تہٕ یُتھ اسلام۔ کٔژن ؤرین؟ بہٕ ہیوٚتنَس بوٚڑُن وۄنۍ، ژٕ تہِ ہیوٚتنَکھ بوٚڑُن۔ اللہ اکبر۔ أمۍ پوٚر 17، 18، 19 ؤرین تیوٗتاہ دیٖن۔ نبوت چہِ زُبٲنۍ مُبارکہ آیہِ بشارت دِنہٕ، اعلم امتی بالحلال والحرام۔ 1 لچھ یا 1.5 لچھ قریب ٲسۍ صحابہ۔ 2.5 لچھو صحابو منٛز یُس ساروی کھۄتہٕ زیادٕ حلال و حرامُک علم تھاون وول، سُہ کُس چھُ؟ معاذ ابن جبل۔ کٔژن ؤرین کٔرٕن محنت؟ 17 ؤرین۔ ژٕ تہٕ بہٕ ہیٚتِن 30 وُہٕرۍ واتٕنۍ، 40 وُہٕرۍ واتٕنۍ، 50 وُہٕرۍ واتٕنۍ۔ وۄنۍ ہیوٚتنَس بہٕ تہِ بوٚڑُن۔ بہٕ ییٚلہِ آز چھُس نظر دِوان، بہٕ کتہِ اوسُس کُرسی پٮ۪ٹھ بیٚہوان؟ بہٕ اوسُس ژور ژور خطبہٕ کھڑا دِوان، پانٛژھ پانٛژھ خطبہٕ۔ مےٚ چھِ شےٚ خطبہٕ تہِ دۄہس دِتمٕتۍ کھڑا۔ کٔژ خطبہٕ؟ شےٚ خطبہٕ تہِ۔ آز چھُ مےٚ اکھ خطبہٕ تہِ مُشکِل گژھان، آز چھُس بہٕ کُرسی انان۔ بہٕ تہِ ہیوٚتنَس بوٚڑُن، تُہۍ تہِ ہیٚتِو بوٚڑُن۔ ؤنِو، یِم 30 وُہٕرۍ وٲتۍ، ؤنِو، اگر بہٕ دَپَکھ اَتھٕ تُلِو تھوٚد، ؤنِو، قرآنٕچ تفسیٖر، قرآن کَتھ چھِ وَنان؟ ؤنِو سا، قرآن کَتھ چھِ وَنان؟ ہیٚکہِ نا ؤنِتھ؟ لڑایہِ بغٲر۔ لڑایہِ؟ اگر یہِ مردس پرنہٕ سۭتۍ آسہِ ہے حٲصِل گژھان، تیٚلہِ پرِہن گۄڈٕ صحابہ۔ یہِ چھُنہٕ مردس پرُن، یہِ چھُ زِندس پرُن قرآن۔ یہِ چھُنہٕ مردس پرُن۔ اَسہِ کمن پوٚر قرآن؟ کمن پوٚر؟ لڑایہِ بغٲر حظ، یا پوٚرُس قبرستانس منٛز، یا ژوٗرمِس پٮ۪ٹھ، یا 40مِس پٮ۪ٹھ۔ یہِ چھا مردن ہٕنٛز کِتاب کِنہٕ زِندن ہٕنٛز؟ یتھ اُمتس کرِ مقدم محمد رسول اللہ۔ سورہ فرقان چھِ پرٕنۍ۔ پرٛژھِو پننٮ۪ن یِمن ذمہٕ دارن۔ تۄہہِ چھُو ذمہٕ دار دٔچھِنۍ کھووُر۔ مقدم کرنُک وجہ کیٛاہ آسہِ؟ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ ییٚلہِ وَنہِ رسول صلی اللہ علیہ وسلم، یا رب، اے میانہِ رب، ان قومی، یہِ چھُ میون قوم، اُمت، اتخذوا هذا القرآن مهجورا، یِمو چھُ یتھ قرآن مجیدس سۭتۍ کوٚرمُت وورٕ ماجہِ ہُنٛد سلوٗک، یِمو چھُ یہِ قرآن مجید ترٛوومُت پسہِ۔ یِمو اوس اکہِ رمضان کھولمُت قرآن، وۄنۍ کھولن بیٚیِس رمضانس پٮ۪ٹھ۔ تیٚلہِ سا اتھ تُلِو تھوٚد، ییٚمۍ زندگی منٛز 40 وُہُر وٲتِتھ اکہِ لٹہِ چھُ قرآن مجیدُک تفسیٖر پوٚرمُت مُکمل، اکہِ لٹہِ۔ سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام پوٚرمُت چھا؟ سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام۔ یہِ قرآن مجید چھُ پرنٕچ کِتاب، ہیٚچھنٕچ کِتاب۔ معاذ ابن جبلن پوٚر تہٕ پتہٕ دِژ مستدرک حاکمٕکۍ حوالہٕ بشارت۔ فرمووُکھ، ان معاذ ابن جبل رضی اللہ عنہ امام العلماء یوم القیامۃ برطوۃ۔ قیامت گژھِ بپا، عٲلمن ہٕنٛز جماعت تہِ آسہِ الگ۔ عٲلمن یُس قیادت آسہِ کران قیامت دۄہ، عٲلمن آسہِ قیادت کران اکھ، تِمن ہُنٛد قٲیِد آسہِ قیامت دۄہ، سُہ آسہِ معاذ ابن۔ اسلٲمی عمر کٔژ آیس؟ 17 ؤری۔ کٔژ ؤری؟ 17 ؤرین کٔرٕن یِژھ محنت۔ آدم صٲبس پٮ۪ٹھ قیامتس تام یِم عٲلم وۄتھن، تِمن آسہِ سردار قیامت دۄہ کُس؟ معاذ ابن جبل رضی اللہ عنہ۔ اگر ہم بھی سردار بننا چاہتے ہیں، نہ کپڑوں سے سرداری ملے گی، نہ بڑے بڑے مکان تعمیر کرنے سے سرداری ملے گی، نہ 20 کنال زمین پر ہائی ڈینسٹی باغ بنانے سے سرداری حاصل ہوتی ہے۔ نہ لاکھوں روپیہ بینک بیلنس رکھنے سے سرداری ملتی ہے۔ سرداری اگر کسی کو مطلوب ہے تو قرآن سے رشتہ مضبوط کیجیے، اپنے رسول صلی اللہ علیہ وسلم سے رشتہ مضبوط کیجیے۔ ہمارے گھروں میں اگر کوئی کتاب غریب بنی ہوئی ہے، وہ قرآن ہے۔ سب سے غریب اگر کوئی کتاب ہمارے گرد و نواح میں پائی جاتی ہے، وہ قرآن ہے۔ ہم قرآن سے بیگانہ ہے، ہم قرآن سے بھاگے ہوئے ہیں، ہم دین سے بھاگے ہوئے ہیں، ہم رسول سے بھاگے ہوئے ہیں صلی اللہ علیہ وسلم۔ خدارا نزدیک آ کر اس قرآن کا وفادار بنیے، اپنے دین کا وفاشعار بنیے، پھر دیکھیے زندگی میں آپ کو کیا نہیں ملے گا۔ روپیہ کیا چیز ہے، عزت کیا چیز ہے، مقام کیا چیز ہے، مرتبہ کیا چیز ہے۔ آپ جہاں جاؤ گے وہاں آپ کو عزت کا تاج سر پر رکھا جائے گا، لیکن شرط یہ ہے قرآن سے وفاداری کا کردار دکھائیے، حدیث کا وفادار اپنے آپ کو پیش کیجیے۔ امید چھم یہ اجتماع بنہِ سانٮ۪ن جوانن پنٕنۍ زندگی بدلاونُک سبب انشاءاللہ۔ درس قرآنس بیہمو انشاءاللہ، درس حدیثس بیہمو انشاءاللہ۔ قرآن کرو ہیٚچھنٕچ کوٗشِش، پنٕنۍ جماعت کرہون مضبوٗط، پنُن منہج کرہون مضبوٗط۔ ہیٚرِ کنہِ دِمہوکھ آز دارِ تہٕ دروازٕ۔